السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شیئر گاڈَن ہٕنٛز اکھ سپیشل ریسِپی، گاڈٕ تہٕ ندٕرۍ، بیٚیہِ ندٕرۍ تہٕ مُجے ییٚتِس ترٛاوو أسۍ اَتھ سۭتۍ۔ واریاہ آسان چھِ یہِ ریسِپی بناوٕنۍ۔ ویٖڈیو وٕچھزیو اینڈَس تام، ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ گۄڈٕنیتھٕے چھِ أسۍ یِم گاڈٕ اَصٕل پٲٹھۍ چھلنہِ، تُرنہِ آب۔ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز لیٚدٕر تہٕ نوٗن ترٛاوٕنۍ، اکھ اکھ چمچہٕ، تہٕ یِم کَروکھ أسۍ میرینیٹ اَصٕل پٲٹھۍ۔ تہٕ یِمَن گژھن یِم گاڈَن تمامَن حِصَن یِنۍ یہِ مَتھنہٕ لیٚدٕر تہٕ نوٗن۔ ڈَکَن دِتھ تھاووکھ أسۍ یِم 10-15 مِنٹَن۔ تَمہِ پَتہٕ گژھِ تیٖل گرم گژھُن، واریاہ گرم گژھِ گژھُن تیٖل۔ تَمہِ پَتہٕ چھِ أسۍ اَتھ منٛز گاڈٕ تَلنہِ۔ لیکِن تیٖل گژھِ کنٹِنیوٗسلی روزُن گرم، تیٖلَس چھُنہٕ اَسہِ ٹھنٛڈ دیُن گژھنہٕ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ اَسہِ یِم اَکہِ سایڈٕ فرٛاے گژھن، تَمہِ پَتہٕ چھِ اَسہِ یِم بیٚکہِ سایڈٕ ٹٔرٕن کَرٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ گاڈٕ کۭژاہ اَصٕل پٲٹھۍ فرٛاے گٔے۔ ییٖژاہ اَصٕل پٲٹھۍ گاڈ فرٛاے گژھان چھِ، تَلنہٕ چھِ یِوان، تیوٗتاہ چھِ اَصٕل گژھان گاڈَن مَزٕ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ سانہِ گاڈٕ کۭژاہ اَصٕل پٲٹھۍ فرٛاے گٔے۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز نَدٕرۍ ترٛاوٕنۍ، یِم تہِ چھِ اَسہِ اَصٕل پٲٹھۍ تھٲومٕتۍ چھٔلِتھ، تہٕ یِم تہِ کَروکھ أسۍ أتھۍ تیٖلَس منٛز فرٛاے۔ تھوڑا سا نوٗن ترٛاووکھ أسۍ یِمَن اَتھ پٮ۪ٹھ فرٛاے کَرنَس پٮ۪ٹھ، تہٕ یِم گژھن جلدی جلدی فرٛاے تہِ گژھٕنۍ۔ تَمہِ پَتہٕ چھِ اَسہِ مُجہِ تہِ أتھۍ تیٖلَس منٛز فرٛاے کَرنہِ۔ بَس أسۍ ترٛاوو یِمَن گاڈَن پٮ۪ٹھ مُجہِ تہٕ نَدٕرِ ییٚتِس۔ واریاہ ٹیسٹی چھِ یِم گژھان یِتھ کَنۍ، بیٚیہِ چھِ واریاہ آسان تہِ یِم بَناوٕنۍ۔ تَمہِ پَتہٕ تُلو أسۍ یِمَن اَتھ اوٚڑ تیٖل تھوٚد تہٕ أتھۍ کَمٕے تیٖلَس منٛز ترٛاوو أسۍ اَتھ منٛز رُہَن۔ رُہَن چھُ سٮ۪ٹھاہ ترٛاوُن اَتھ منٛز، بیٚیہِ أدرَکھ دٔگِتھ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ زٕ أتھۍ تیٖلَس منٛز۔ بیٚیہِ ترٛاووکھ یِم کھڑے مصالے، یِم تہِ مےٚ ویٖڈیوَس منٛز ہٲومٕتۍ چھِ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز مَرژٕوانٛگَن ترٛےٚ چَمچہٕ۔ أتھۍ تیٖلَس منٛز کَروکھ أسۍ یِم اَصٕل پٲٹھۍ گۄڈٕ مَرژٕوانٛگَن مِکٕس، فرٛاے کَروکھ أسۍ یِم۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چَمچہٕ اَکھ تہٕ اَصٕل پٲٹھۍ کَرون یہِ تہِ مِکٕس أتھۍ سۭتۍ۔ مَرژٕوانٛگَن گژھِ ترٛاوُن تیٖلسٕے منٛز، أتۍ چھِ یَتھ سِنِس یِوان اَصٕل کَلَر۔ تہٕ تَمہِ پَتہٕ ترٛاوو تھوڑا سا اَتھ آب أسۍ سۭتۍ۔ بیٚیہِ ترٛاوو أسۍ یَتھ بانَس منٛز اَسہِ گۄڈٕ گاڈٕ آسَن رَننہِ، اَتھ منٛز چھِ اَسہِ گۄڈٕنٮ۪تھ ترٛاوٕنۍ نَدٕرۍ، بیٚیہِ چھِ اَسہِ ترٛاوُن تھوڑا سا تیٖل، اَکھ چَمچہٕ ترٛاوو أسۍ اَتھ تیٖل، بیٚیہِ ترٛاوو أسۍ تَمہِ پَتہٕ اَسہِ مُجہِ، بیٚیہِ یُس یِمَن گَنٛڈَن اَسہِ پیسٹ بَنومُت اوس، سُہ ترٛاوو أسۍ أڑہَنہ اَتھ منٛز۔ یِتھَے کَنۍ بَناوو أسۍ اَتھ لیَر۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ ویٖڈیوَس منٛز مےٚ کِتھ کَنۍ چھِ بَنٲومٕتۍ یِمَن گاڈَن لیَر۔ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز ترٛاوُن آب۔ آب چھُنہٕ اَسہِ زیادٕ ترٛاوُن اَسہِ کِہیٖنۍ، آب چھُ اَسہِ تیُتُے ترٛاوُن اَسہِ اَتھ منٛز، ییٖتیٛاہَس منٛز یِم نَدٕرۍ تہٕ یِم مُجہِ چھِ، یِم گژھن سٮ۪ننہٕ، یِم گژھن سٮ۪نٕنۍ۔ زیادٕ آب چھُنہٕ پٮ۪وان یِمَن ترٛاوُن کِہیٖنۍ۔ یِمَن چھُ پٮ۪وان یہِ آب سورُے خۄشٕک کَرُن، یِمَن چھُنہٕ پٮ۪وان اَسہِ رَس کِہیٖنۍ تہِ نہٕ تھاوُن۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن اَکھ چَمچہٕ، ٹیسٹ ایکارڈِنٛگ چھِ أسۍ ترٛاوان نوٗن اَتھ۔ بیٚیہِ چھِ أسۍ ترٛاوان اَتھ منٛز مصالہٕ، گرم مصالہ، میٖٹ مصالہٕ۔ بیٚیہِ چھِ أسۍ ترٛاوان بٲدیان اَکھ چَمچہٕ، بیٚیہِ ترٛاوو أسۍ میتھ اَکھ چَمچہٕ یا زٕ چَمچہٕ۔ بیٚیہِ چھِ اَسہِ نِمُت رُہَن، یُس سَبٕز رُہَن چھُ آسان، تَتھ چھِ پٮ۪ٹھ ٹیوٗپ آسان سُہ، تہٕ سُہ چھُ اَسہِ ہۄکھنومُت، سُہ چھُ اَسہِ گاڈَن ترٛوومُت۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل گاڈَن کَلَر تہِ گژھان، بیٚیہِ چھِ واریاہ مَزٕ تہِ گژھان یِتھ کَنۍ۔ تُہۍ کٔرِو ضروٗر ٹرٛاے یہِ۔ ییٚلہِ تہِ تُہۍ گاڈٕ بَنٲیِو یَتھ وَنٛدَس منٛز، تُہۍ کٔرِو ضروٗر یہِ ریسِپی ٹرٛاے۔ تہٕ آب چھُ یِمَن پٮ۪وان تیُتُے ترٛاوُن، رَس چھُ یِمَن پٮ۪وان تیُتُے تھاوُن، ییٖتیٛاہَس منٛز یِم سبزی چھِ، یہِ گژھِ سٮ۪نٕنۍ۔ تہٕ تَمہِ پَتہٕ تُہۍ ہیٚکِو وٕچھِتھ تہِ، یِتھ کَنۍ چھِ اَسہِ تھوڑا سا یِمَن پھیُر دیُن، تاکہِ یہِ مصالہٕ گژھِ مِکٕس أتھۍ سۭتۍ۔ چَمچہٕ چھِنہٕ اَتھ بِلکُل تہِ یوٗز کَرُن اَتھ کِہیٖنۍ۔ ڈَکَن دِتھ دِمو أسۍ یِمَن اَتھ تھوڑا سا أنٛدۍ أنٛدۍ پھیُر ہیوٗ۔ تہٕ گرٛیوی چھِنہٕ یِمَن اَسہِ بِلکُل تہِ تھاوٕنۍ کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ یِم سٲنۍ یِم گاڈَن ہٕنٛز ریسِپی، یہِ کۭژاہ اَصٕل بَنے تہٕ بیٚیہِ چھِ پٔرفٮ۪کٹ بَنیمٕژ۔ گرٛیوی چھِنہٕ اَسہِ پٮ۪وان اَتھ کِہیٖنۍ تہِ تھاوٕنۍ۔ واریاہ آسان چھِ یہِ یِتھ کٔنۍ بَناوٕنۍ۔ تُہۍ کٔرۍزیو ضروٗر ٹرٛاے یہِ ریسِپی یَتھ وَنٛدَس منٛز۔ اُمید چھِ کران کہِ تۄہہِ آسیو پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ تہِ کَس کَس چھِ گاڈٕ پَسنٛد۔ چلو، اللہ حافظ۔